بسم اللہ الرحمن الرحیم. السلام علیکم ورحمت اللہ وبرکاتہ. جانانس متعلق کرو کت تھدِ پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار کنوہ شیتھ ژویشیتس مز تحریر کرمچ تھدِ پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار مشتی ازلی چھ مستانس تت ایوانس چھ دگنیار شعر حض گوڑ پیوں وون دن پنس پانس گوڑ پوم وون دن پنس پانس اد پی سازس چارن تار گوڑ پیوں وون دن پنس پانس اد پی سازس چارن تار تن من چلت پیو مے دانس تن من چلت پیو مے دانس تت ایوانس چھ دگنیار نفرت کسنم دلکس خانس حض نفرت کسنم دلکس خانس لولچ آواز گئی یکبار بر مصراو سا ات استانس تت ایوانس چھ دگنیار بر مصراو سا ات استانس تت ایوانس چھ دگنیار تھری پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار نظرات روم یلی موی خانس حض یتہ عاشق موی چھ چوان نظرات روم یلی موی خانس چن ول ڈیٹھم بے شمار مودیا گنڈم مے ات دکانس تت ایوانس چھ دگنیار مے تہ کور پن پان شامل مگر مے کیا کور مودیا گنڈم ات دکانس تت ایوانس چھ دگنیار شوق سان تھف کر مے أکس بانس شوق سان تھف کر مے أکس بانس آش بلاچم پھلی گلزار انشاء اللہ شوق سان تھف کر مے أکس بانس آش بلاچم پھلی گلزار سیر کیا امہ پتہ باو گانس تت ایوانس چھ دگنیار تھری پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار پان مے تروم مز امتحانس پان مے تروم مز امتحانس آلو سپدم گو اقرار انشاء اللہ پان مے تروم مز امتحانس آلو سپدم گو اقرار آلو دردک وت لا مکانس تت ایوانس چھ دگنیار آلو دردک وت لا مکانس تت ایوانس چھ دگنیار تھری پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار شعر حض پان گوڑ پرکھاو مز کھاروانس عاشق صٲب پان گوڑ پرکھاو مز کھاروانس اد کر حالی دل یت اظہار پان گوڑ پرکھاو مز کھاروانس اد کر حالی دل یت اظہار کامہِ ہنز مہرت چھے وانچھانس تت ایوانس چھ دگنیار کامہِ ہنز مہرت چھے وانچھانس تت ایوانس چھ دگنیار تھری پائی دفتر کیا چھ جانانس تت ایوانس چھ دگنیار کمزاد سنز جائے پیٹھ گزروانس عاشق صٲب کمزاد سنز جائے پیٹھ گزروانس انظام مانک سپدم یار کمزاد سنز جائے پیٹھ گزروانس انظام مانک سپدم یار اتھنہ لاگک تمن بانس اتھنہ لاگک تمن بانس تت ایوانس چھ دگنیار اتھنہ لاگک تمن بانس تت ایوانس چھ دگنیار مسرور رٲچھ کر بس اکسانس یعنی کُنیر سمیون تہٕ بچون مسرور رٲچھ کر بس اکسانس پیرن ووٚننُم یی بار بار سون پیر چھُ قرآنہِ مجیٖد سون پیر چھُ محمد عربی صلی اللہ علیہ وسلم مسرور رٲچھ کر بس اکسانس پیرن ووٚننُم یی بار بار زُو جان ونٛدہو تس مہربانس زُو جان ونٛدہو تس مہربانس تتھ ایوانس چھُنہٕ دگنیار تھدِ پایہِ دفتر کیاہ چھُ جانانس تتھ ایوانس چھُنہٕ دگنیار السلام علیکم.